دوستو، یہِ اسلام چھُ پابند وحی ہُنٛد، وحی ہُنٛد۔ رسول اکرم علیہ الصلوۃ والسلام ٲسۍ پانہٕ پابند کَمِکۍ؟ وحی ہٕنٛدۍ۔ کَمِکۍ پابند ٲسۍ؟ وحی ہٕنٛدۍ۔ تِمن تہِ میلیو نہٕ اختیار کہِ تُہۍ کٔرِو قانون سے بالادستی، حاصل نہ تھا۔ اکہِ دۄہ آے نبی پاک علیہ الصلوۃ والسلام پنُن گرٕ، مختلف زوجے محترمہ آسہٕ، أکِس گرس ژاے، واپس آے، ہاں، أنٛدرٕ کنہِ آسہٕ بیٚیہِ تہِ اکھ زٕ زوجے محترمہ، تِمو چلو اکھ مسلہٕ اکھ۔ سُہ مسلہٕ پیوٚو واریاہ بہتر اُمت کہِ خٲطرٕ کہِ آز گوٚو مہرازن ہٕنٛدۍ مسلہٕ حل۔ تِمو ووٚن نبی پاک علیہ الصلوۃ والسلام، یا رسول اللہ، ژےٚ حظ چھُے یہِ ہسا دہنِ نبوتس اکہِ چیٖزُک تھوڑا مُشُک یِوان، تتھ ٲسۍ ونان مغافیر۔ سُہ اوس یُتھُے یہِ ماچھ، راب حظ، راب، تٔتھۍ شکلہِ پٮ۪ٹھ آسان۔ تۄہہِ حظ چھُو تَمہِ کُے مُشُک یِوان۔ حضوٗرن ٲس نہٕ یہِ مُشُک پسنٛد گژھان، مگر کھیوٚمُت اوس تِمو ماچھ۔ کیٛاہ اوسُکھ کھیوٚمُت؟ پیغمبر صٲبو فرموو، أزکہِ بعد کھٮ۪مہٕ نہٕ بہٕ ماچھ۔ کیٛاہ فرمووُکھ؟ بہٕ کھٮ۪مہٕ نہٕ ماچھ۔ حرام کوٚرُکھ نہٕ حرامے قطعی نہٕ کینٛہہ، حرامے انتظامی۔ بہٕ کھٮ۪مہٕ نہٕ أزکہِ پٮ۪ٹھ ماچھ۔ قرآن پاک گوٚو نٲزِل، یا ایھا النبی لم تحرم ما احل اللہ لک۔ اے پیغمبر، یُس چیٖز اللہ تعالیٰ ہن تُہنٛدِ خٲطرٕ حلال کوٚر، تۄہہِ کیٛازِ کوٚروٕ سُہ پننہِ خٲطرٕ حرام؟ تُہۍ ہیٚکِو نہٕ یہِ چیٖز کٔرِتھ، تُہۍ ہیٚکِو نہٕ یہِ چیٖز کٔرِتھ۔ مگر اتٮ۪ن چھِ مفسرین بحث کران، یہِ حرام کرنُک مطلب کیٛاہ گوٚو؟ یہِ کوٚر پیغمبر علیہ الصلوۃ والسلام بصورت علاج، بصورت ایمان تہٕ عبادت زٲنِتھ نہٕ گوٚو امہِ سۭتۍ مسلہٕ حل۔ یتھ ترالس اندر چھِ خبر کۭتیاہ بُزرگ آمٕتۍ، چھِنا آمٕتۍ؟ اسہِ چھِ بعضے علاقن اندر آسان بعضے تِم معتقد لُکھ، یِمن کٲنٛسہِ بُزرگس سۭتۍ واریاہ زیادٕ قریبی تعلق آسان۔ پتہٕ دپان، حضرت امیر کبیر علیہ رحمن چھُنہٕ پھلٲنۍ 8 دۄہن ماز کھیوٚمُت، لہذا اسہِ چھُنہٕ یِمن 8 دۄہن کیٛاہ کھیوٚن؟ ماز کھیوٚن۔ وٲتۍ پھلٲنۍ ہفتہٕ، دپان، یِمن 6 دۄہن چھنہٕ ژامن کھیٚمٕژ، گٔے بیٚیہِ 6 دۄہ کنڈم۔ اگر یِمن دۄہن مہراز آو تہٕ لوٚگ تاونس، کتھ لوٚگ؟ دیُت ہیس نہٕ۔ سُہ چھُ پتہٕ گرٕ وٲتِتھ پننہِ خاندارنہِ دپان، چٲنۍ مٲلۍ ماجہِ کٔر مےٚ بے عزتی۔ نتیٖجہٕ چھُ واتان، یِم حضرات یِم دۄہ اپناوان چھِ، تِمن چھِ پنٕنۍ کوٗر کوٚت یِوان؟ واپس۔ کیٛازِ؟ مہرازس سۭتۍ گٔے نا بے عزتی۔ تو دپان، بُزرگو چھِ یہِ کٲم کٔرمٕژ، لہذا أسۍ چھِ تِہنٛدۍ مُریٖدیٖن، أسۍ تہِ کیٛاہ کرو؟ دوستو، بُزرگو کریو نہٕ حرام پانس پٮ۪ٹھ ماز۔ یِمو بُزرگو فرمایو کہِ ییٚلہِ انسان ماز کثرت سان کھٮ۪وان چھُ، امہِ سۭتۍ چھُ انسانس اندر جنسیات زیادٕ گژھان پٲدٕ۔ ییٚلہِ جنسیات گژھِ، انسانس چھُ لوٹہٕ تہٕ تولیہ ہٮ۪تھ کتہِ بِہُن؟ باتھ روٗمس منٛز۔ او دوستو، یہ مسئلہ ہے۔ ییٚلہِ سُہ 24 گھنٹہٕ باتھ روٗمس روزِ طواف کران تہٕ نماز کُس پرِ؟ ییٚلہِ سُہ باتھ روٗمس روزِ طواف کران تہٕ تہجد کُس پرِ؟ قرآن پاکس تلاوت کرِ کُس؟ باقٕے اذکار، باقٕے تسبیحات، باقٕے تہلیلات، چِلہٕ کٔشی کُس کرِ؟ تو بُزرگن چھِ یِمن چیٖزن پٮ۪ٹھ نظر آسٕنۍ کہِ أسۍ کِتھ کٲٹھۍ مارہون پنُن نفس اور پنُن روح کِتھ کٲٹھۍ تھاوہون زِندٕ۔ امہِ خٲطرٕ چھُ فاقہٕ کٔشی ساروی کھۄتہٕ بہتریٖن علاج آسان۔ یِمو بُزرگو دِژیو پننِس نفسس تھوڑا ترٛوٚس ہیوٗ، تاکہِ ژٕ گژھکھ نہٕ شریٖر گژھُن، ژٕ گژھکھ نہٕ آزاد گژھُن۔ یِمو کریو تمے موٗجوٗب 5 دۄہن، 6 دۄہن ماز بنٛد انتظٲمی اعتبار۔ مُریٖدو دوٚپ، سانہِ خٲطرٕ گوٚو ماز کھیوٚن کیٛاہ؟ حرامٕے، تِم چھُنہٕ ٹوٹل کھٮ۪ونٕے۔ اگر کھیوٚو تہٕ مکانس لگہِ نار، اگر کھیوٚو تہٕ گاڑِ گژھِ ایکسیڈنٹ۔ اور پتہٕ ییٚلہِ کھٮ۪وان، تِمن کیٛاہ گژھان؟ تِمن چھُ، اتھ چھُ حدیث پاکس منٛز، ان اللہ عند ظن عبدی، انسان یہِ خیال چھُ کران، تٔمِس سۭتۍ چھُ تی سپدان، مےٚ لگہِ دب، مےٚ لگہِ دب، مےٚ لگہِ دب، تہٕ لگان چھُس، کلہٕ چھُ أتھۍ سۭتۍ پھٹان۔ وُنہِ پیٚیہِ پٮ۪ٹھٕ کینٛہہ نتہٕ کینٛہہ پیوٚو، پیوٚو، پیوٚو تہٕ پٮ۪ٹھٕ ترٛٹھ یِوان کلس۔ تو انسان یہِ خیال کران چھُ، تٔمِس سۭتۍ کیٛاہ سپدان؟ اس کے ساتھ وہی ہوتا ہے۔ اللہ تعالیٰ چھُ دپان، مےٚ سۭتۍ کٔرِو گُمان رُت۔ لہذا یِم چیٖز مہ کٔرِو پننہِ خٲطرٕ حلال، یہِ ہسا حرام۔ یِم چیٖز کٔمۍ کٔرۍ حلال؟ اللہ تعالیٰ ہن۔ تتھ ہیٚکہِ نہٕ کٕہٕنۍ تہِ حرام کٔرمٕتۍ۔ یِم اللہ تعالیٰ ہن حرام کٔرۍ، تتھ ہیٚکہِ نہٕ۔ تو مسلہٕ کیٛاہ کوٚر مےٚ عرض؟ ییٚلہِ نہٕ پیغمبرس یہِ اختیار تہٕ قۄدرت حٲصِل چھُ کہِ سُہ ہیٚکہِ نہٕ اللہ تعالیٰ سُنٛد دیٖن بدلٲیِتھ، اگر مولوی صٲبن دیٖن بدلو، اتٮ۪ن کیٛازِ دٔپِو تُہۍ، نہ حظ، یہِ یہِ کرِ، بہٕ تہِ چھُس أمِس پتہٕ پتہٕ؟ یہ عقیدت نہیں ہے، یہ ظلم اور کفر ہے۔ یہ ظلم۔ اور دوٚیِم چیٖز تھٲیزیو، ییٚتھٮ۪ن چھُ علماء کرام موجود۔ عقٲیدٕ چٮ۪ن کِتابن اندر چھُ اکھ بحث یِوان یہِ پرناونہٕ، کائناتس اندر چھِ ترٛے طبقہٕ معصوم عن الخطا۔ کٔژ طبقہٕ؟ اکھ گوٚو حضرات انبیاء علیہم الصلوۃ، بیٚیہِ گٔے حضرات ملائکہ علیہم الصلوۃ، بیٚیہِ گٔے بچہٕ، بیٚیہِ گٔے نابالغ بچہٕ۔ لیکن یُس نابالغ بچہٕ سُنٛد معصوم آسُن، تمیُک مطلب کیٛاہ گوٚو؟ یہِ اگر گۄناہ تہِ کرِ، یہِ چھُ نامۂ اعمالس یِوان لیکھنہٕ، یعنی کہِ یِہُنٛد گۄناہ تہِ معاف، یِہُنٛد گۄناہ تہِ۔ یُس ملک چھُ آسان، فرشتہٕ، أمِس اندر چھُنہٕ گۄناہ کرنُک جذبہٕ موجود آسنٕے کہ یہ گناہ کر نہیں سکتا، لہذا یہِ تہِ چھُ معصوم عن الخطا، گۄناہو نِش یہِ تہِ محفوظ۔ ترٛیٚیِم گوٚو نبی۔ نبیَس اندر چھُ جذبہٕ موجود آسان، پر نبی کرتا نہیں۔ نبیَس اندر چھُ جذبہٕ موجود، یعنی کہ نبیَس اندر چھُ صلٲحیت موجود آسان، یہِ ہیٚکہِ رٕژر تہِ کٔرِتھ، یہِ ہیٚکہِ غٲر رٕژر تہِ کٔرِتھ، لیکن یہِ کرِ نہٕ غٲر رٕژر، کیازِ کہ أمِس چھُ تحفظ اللہ تعالیٰ سٕنٛدِ طرفہٕ آسان۔ یِم ترٛےٚ طبقہٕ چھِ معصوم عن الخطا آسان۔ باقٕے یِمو ترٛیٚیو طبقو علاوٕ یُس تہِ طبقہٕ انسانو منٛز، مومن ٲسِن غٲر مومن، ہر ایک سے گناہ ہونا ممکن ہے، ہیٚکہِ گۄناہ گٔژھِتھ، بلکہِ چھُ سٲنِس حقس منٛز یقیٖنی کہِ گۄناہ گژھِ۔ تو وۄنۍ اگر تُہۍ دٔپِو، نہ حظ، مےٚ چھُ مُفتی صٲبس سۭتۍ بیعت، میون مُفتی صٲب کرِ نہٕ گۄناہ، ژٕ چھُے نا یہِ فرشتہٕ سمجھان؟ ژٕ چھُے نا یہِ نبی سمجھان؟ ژٕ چھُے نا یہِ نابالغ بچہٕ سمجھان؟ ییٚلہِ نہٕ نہ یہِ نابالغ، نہ یہِ فرشتہٕ، نہ یہِ نبی، تیٚلہِ چون یہِ دعویٰ کرُن کہِ نہ نہ، بہٕ مانہٕ نہٕ أمِس گژھِ غلطی، یہ تو حماقت ہے۔ تیٚلہِ چھُکھ ژٕ یہِ شریٖک کران نبیَن سۭتۍ، تیٚلہِ چھُکھ ژٕ یہِ شریٖک کران ملکن سۭتۍ۔ اور یہی تو ظلم ہے۔ دپ، غلطی ہیٚکہِ گٔژھِتھ، غلطی ہیٚکہِ گٔژھِتھ، ہو سکتی ہے، کیوں نہیں ہو سکتی ہے؟ سُہ گوٚو الگ چیٖز کہِ کٲنٛسہِ کرِ اللہ تعالیٰ پٮ۪ٹھَے حفاظت، لیکن دٔپِو ہیٚکٮ۪س غلطی۔ اگر غلطی گٔیَس، ژےٚ دیُتُے مےٚ احساس أمِس حظ گٔے غلطی، ژےٚ پَزی نہٕ تکبر کرُن کینٛہہ، نہ نہ نہ، یہِ کٔرۍتن بٔڑ بار غلطی، یہِ بدلٲوتن قبلہٕ تہِ، تیٚلہِ تہِ پکہٕ نہٕ بہٕ، بہٕ ترٛاوٕ نہٕ أمۍ سُنٛد دامن۔ تیٚلہِ چھُکھ ژٕ اللہ تعالیٰ ہس، تِہنٛدِس دیٖنس، تِہنٛدِس شریعتس، تِہنٛدِس طریٖقتس، تِہنٛدِس مِزاجس پٮ۪ٹھ اونٛگُج تُلان۔ دپان چھِس، پروردگارا، ژےٚ بنٲوتھکھ ترٛیٚیہِ طبقہٕ معصوم، لیکن بہٕ ترٛالُک مسلمان چھُسے دپان، ژےٚ پزِ ہے میون مُفتی صٲب تہِ معصوم بناوُن۔ لہذا مےٚ چھُنہٕ چٲنِس فٲصلس پٮ۪ٹھ اطمینان، ژےٚ بنٲوِتھ ترٛیٚیہِ معصوم، میون گوٚوُے ژوٗرِم معصوم۔ یہِ چھا ظُلُم کِنہٕ عدل؟ یہ تو ظلم ہے۔ تیٚلہِ کیٛاہ انصاف کیٛاہ چھُ؟ ییٚمِس جُرُم سُہ مٲنۍہُن مُجرِم، ییٚمِس نہٕ جُرُم سُہ مہ مٲنۍہُن مُجرِم۔ نبی چھُنہٕ مُجرِم کینٛہہ، لیکن اُمتس اندر چھُ جُرُم موجود۔ یہِ کوٚر مےٚ ضمنی طور امہِ موٗجوٗب عرض یہِ چیٖز کہِ علماہن چھُ احترام ضروٗری، لیکن ییٖتِس کالس یِمن اندر صحیح علم موجود، ییٚلہِ یِم پگاہ اَسہِ غلط رہنمٲیی کرن، اَسہِ چھُنہٕ یِمن سۭتۍ وۄنۍ کٕہٕنۍ تہِ رِشتہٕ۔ وۄنۍ ما چھُ اَسہِ چندُک مسلہٕ؟ وۄنۍ ما چھُ درسگاہن چندُک مسلہٕ؟ تُہۍ دٔپِو علماء ما تھاون کُنہِ چیٖزس نیٹھ پٮ۪ٹھٕ، یہِ أسۍ ونہو تہِ کٔرِو، یہِ ونہو تہِ کٔرِو۔ نہ بھائی، ایسی بات نہیں۔ ہم کہتے ہیں، ییٖتِس کالس تُہُنٛد ایمان سانہِ وجہ سۭتۍ ٹھیٖک ہیٚکہِ روٗزِتھ، تب تک رشتہ ہمارے ساتھ قائم رکھو۔ اگر سانہِ سۭتۍ سون ایمان، تُہُنٛد ایمان متاثر گوٚو، تۄہہِ تہٕ سون رشتہٕ گوٚو أتھی ختم۔ کیازِ کہِ یہِ روٗدُے نہٕ پتہٕ عالم، یہِ روٗد نہٕ پتہٕ عالم، یہ عالم رہا ہی نہیں۔ کیازِ؟ علمٕچ نسبت چھِ انسانس کہِ یہِ کرِ لُکن گمرٲہی نِش دوٗر۔ ییٚلہِ پانہٕ گمراہ گوٚو، وۄنۍ روٗد نہٕ یہِ علمس سۭتۍ متصف، اور اب یہ علماء کے فہرست سے خارج ہو جائے گا۔ لہذا میانیو عزیز دوستو، تُہۍ کٔرِوا انشاءاللہ سٲری حضرات کوٗشش کہِ تُہۍ جُڑٲیِو پنُن پان علماء کرامن سۭتۍ؟ سٲری یا کِنہٕ أڑی زٕ؟ نٮ۪صبہٕ یا کِنہٕ سورُے؟ میٹھا میٹھا ہپ اور کڑوا کڑوا۔